ایوب صٲب۔ کٔژ گٔے؟ ژور۔ ایوب صٲب، مظفر قاسمی صٲب، نذیر قاسمی صٲب تہٕ رحمت اللہ قاسمی صٲب۔ یِم ژۄنوَے بیٚہنٲیِکھ تُہۍ، بہٕ چھُس یِمن سۭتۍ مناظرہ کرنہٕ خٲطرٕ تیار۔ ہماری وادی کے ایک بہت بڑے عالم ہیں، یہاں بھی تشریف لائے تھے، ہمارے استاذ ہیں، اور وادی کے اندر ایسے عالم ہیں جو درس نظامی کے ہر فن پر دسترس رکھنے والے ہیں۔ حضرت شیخ الحدیث مولانا مفتی مظفر حسین قاسمی دامت فیوضہم العالیہ بڑے عالم ہیں۔ حضرت مفتی صاحب نے صحیح بخاری پڑھی ہے مولانا نصیر خان صاحب سے، انہوں نے پڑھی ہے حسین احمد مدنی سے، انہوں نے پڑھی ہے شیخ الہند محمود حسن دیوبندی سے، انہوں نے پڑھی ہے محمد قاسم نانوتوی سے، انہوں نے علم حدیث پڑھا شاہ عبد الغنی سے، انہوں نے شاہ محمد اسحاق سے، انہوں نے شاہ عبد العزیز سے، انہوں نے شاہ ولی اللہ سے، انہوں نے ابو طاہر مدنی سے، انہوں نے ابراہیم کردی سے، انہوں نے احمد القشاشی سے، انہوں نے ابو المواہب احمد الشناوی سے، انہوں نے محمد بن احمد الرملی سے، انہوں نے زکریا انصاری سے، انہوں نے ابن حجر عسقلانی سے، انہوں نے ابراہیم بن احمد التنوخی سے، انہوں نے احمد بن ابی طالب الحجار سے، انہوں نے حسین بن مبارک الزبیدی سے، انہوں نے عبد الاول بن عیسیٰ ہروی افغانی سے، انہوں نے عبد الرحمن بن مظفر الداودی سے، انہوں نے عبداللہ بن احمد بن حمدے السرخسی سے، انہوں نے محمد بن یوسف الفربری سے، انہوں نے امام بخاری سے، انہوں نے امام احمد بن حنبل سے، انہوں نے امام شافعی سے، انہوں نے امام محمد بن حسن الشیبانی سے، انہوں نے امام اعظم ابو حنیفہ سے، ہمارے امام صاحب نے حماد بن ابی سلیمان سے، انہوں نے ابراہیم نخعی سے، انہوں نے علقمہ سے، انہوں نے عبداللہ بن مسعود رضی اللہ عنہ سے، اور انہوں نے محمد رسول اللہ صلی اللہ علیہ وسلم سے پڑھا۔ نعرہ تکبیر! نعرہ تکبیر! سر بغم سر بلند! دیوبند، دیوبند! جرأت مند، غیرت مند! دیوبند، دیوبند! جرأت مند، غیرت مند! دیوبند! دوٚپُن، قبلہ عبدالرشید داودی صٲبس چھُکھ چیلنج دیُتمُت، کٔمۍ تامَتھ یوٗٹیوٗبرو پوٗٹیوٗبرو اَسہِ سۭتۍ یہِ حظ داودی صٲب کٔرِن کیٛاہ؟ أمِس ہا داودی صٲبس نہ موبایل کھولنس فرصت، سُہ سَنہِ یوٗٹیوٗبرن، تٔمِس ہا 400 بچہِ پرناوٕنۍ۔ ہا، تُہۍ ییٖوٕ یوٗٹیوٗبر داوٗد صٲبَس کٔرِو زارٕ پار، دوٚپُس، "حضرت، اَسہِ کرناو تہٕ ایڈمِشن، أسۍ پَرہاو ناظرہ قرآن۔" تُہۍ کیٛاہ دَپان، أسۍ کَرو کیٛاہ؟ دوٚپُن، نہ حظ، اگر تۄہہِ داوٗدی صٲبَس آسہِ علم ولم آسٮ۪س، تیٚلہِ کٔرۍتن چیلنج قبوٗل۔ کیٛاہ کٔرۍتن؟ مےٚ دوٚپ، ژیٖرۍ دِمَے ژےٚ بہٕ اَتھ سوالَس جواب۔ شامَس دِموے کیٛاہ؟ دوٚپُن، نہ حظ، تہِ کیٛاہ، مےٚ شامَن بوٗزِتھ ژٕ جواب۔ بہٕ چھُس دَپان یِہوٚے چیٖز، اگر وۄنۍ یوٗٹیوٗبر پوٗٹیوٗبر سڑک چھاپ وۄتھان، ییٚمِس نہٕ سورہ عصر تہِ تَگان پَرُن، سُہ دَپان داوٗد صٲبَس، "داوٗد صٲب، مےٚ سۭتۍ کَر حظ مُناظرہ، أسۍ حظ کَرو ٹیبٕل ٹاک، ژٕ بیٚہہ حظ اَکہِ طرفہٕ، بہٕ بیٚہمَے کیٛاہ؟" وۄتھان۔ پَتہٕ یِم وۄتھان یِم مُفتی وُفتی، دَپان، "نہ حظ، داوٗد صٲب کیٛازِ آو نہٕ؟" سُہ وۄنۍ دَپان، "اَہَن حظ، پوٚزُے حظ چھُ، کیٛازِ آو نہٕ؟" بہٕ دَپَس، بہٕ چھُسے وَنان، علمس منٛز گژھِ آسٕنۍ لیول۔ کیٛاہ گژھِ آسٕنۍ؟ زمیٖندار کرِ زمیٖندارس سۭتۍ کتھ، ڈاکٹر کرِ ڈاکٹرس سۭتۍ کتھ، عٲلم کرِ، مفتی کرِ۔ اگر وۄنۍ یِہوٚے تُہُنٛد چھُ سوال، نسا تۄہہِ چھُو نہٕ علمٕے، کیٛازِ داوٗدی صٲب چھِنہٕ دِوان یوٗٹیوٗبرن پوٗٹیوٗبرن جواب؟ تُہۍ مٔرِو یی ؤنۍ ؤنۍ، مگر داوٗدی صٲب دِیو نہٕ تۄہہِ جواب۔ تۄہہِ چھُ ارمان، تۄہہِ پھٹہِ رگ أنٛدری۔ داوٗد صٲبنہِ طرفہٕ یوٗٹیوٗبرن جواب یی نہٕ۔ ہاں، ییٚمہِ ساتہٕ اَسہِ اورٕ باسہِ کانٛہہ چھُ، تیٚلہِ چھُس بہٕ کٔشیٖرِ منٛز زِندَے وٕنہِ۔ بس۔ تیٚلہِ چھَنہٕ داوٗدی صٲبنہِ یِنٕچ ضوٚرَتھ۔ تیٚلہِ چھِ تٔمۍ اَکُے شاگرد ترٛوومُت فیٖلڈَس۔ تیٚلہِ چھُ تۄہہِ کٔشیٖرِ ہٕنٛز حالت پَرِ سارنٕے معلوٗمٕے۔ پَتہٕ چھِ أڑۍ کَلہٕ پھاٹوان، أڑۍ چھِ وَدان، أڑۍ چھِ 10-20 نفر ٹرینَن منٛز کھسان، أڑۍ چھِ پَتہٕ بدل چیٖزَن دروازٕ کھٹکھٹاوان۔ لہذا تیٚلہِ چھَنہٕ داوٗدی صٲبَس تکلیٖف دِنٕچ ضوٚرَتھ۔ تیٚلہِ واتہٕ بہٕ تُہٕنٛدٮ۪ن مرکزَن منٛز کھۄرنہٕ وٲرٕے۔ وۄنۍ دَپان، نہ حظ، اَتھ دیٖتو جواب۔ اگر داوٗدی صٲبَس چیلنج کوٚرُکھ، داوٗد صٲب کیٛازِ نہٕ دِوان کیٛاہ؟ مےٚ دوٚپمو، ٹھیٖک چھُ، اَن پَڑھن وَن پَڑھن میلہِ نہٕ یَتھ جواب۔ اگر تۄہہِ شوقٕے چھُ، نہ حظ، ہُمِس دیُتُکھ چیلنج، داوٗدی صٲبَن کیٛازِ دیُت نہٕ؟ تیٚلہِ چھُس بہٕ تۄہہِ وَنان بَڑٕ وثوٗق سان، ہوشہِ حواسَس منٛز، داوٗدی صٲبُن خٲدِم شاگرد، مسلکِ اعلیٰ حضرتُک اَکھ سپاہی بٔنِتھ مٲدانَس منٛز کھڑا، تۄہہِ یہِ چیلنج دِوان۔ تۄہہِ چھِ کٔشیٖرِ منٛز بوٚڑ بار، ہم مُفتی تہٕ مُفتی ہیٚکہِ کَتھ سڑک چھاپن نہٕ۔ تۄہہِ چھُ کٔشیٖرِ منٛز بوٚڑ بار مُفتی صٲب پننہِ مکتبُک، نذیٖر احمد قاسمی صٲب، رحیٖمیُک۔ تَتہِ چھِ رحمت اللہ قاسمی صٲب۔ کٔژ گٔے؟ بوٚڑ مُفتی صٲب، یِمن پٮ۪ٹھ تۄہہِ اعتماد چھُو، مظفر قاسمی صٲب۔ کٔژ گٔے؟ تہٕ ہتہِ چھُ تۄہہِ سُہ چھُ تِمن ٹھوٗلن سُہ پھۄکھ دِوان، خبر تَس کیٛاہ چھُ ناو پِنجرِس منٛز، سُہ ٹھوٗلن آسان پھۄکھ دِوان۔ آ، ایوب صٲب، یُس تِمن ٹھوٗلن چھُ پھۄکھ کیٛاہ تام دِوان۔ ایوب صٲب۔ کٔژ گٔے؟ ژور۔ ایوب صٲب، مظفر قاسمی صٲب، نذیر قاسمی صٲب تہٕ رحمت اللہ قاسمی صٲب۔ یِم ژۄنوَے بیٚہنٲیِکھ تُہۍ، بہٕ چھُس یِمن سۭتۍ مناظرہ کرنہٕ خٲطرٕ تیار۔ ییٚمہِ دۄہ یِم مےٚ بُلاوَن، تَمہِ دۄہ وٕچھٕ بہٕ پتہٕ داوودی صٲبَس کیٛاہ کرو تۄہہِ سۭتۍ۔ یِم ژور کٔرِوکھ تُہۍ کھڑا۔ بہٕ چھُس آز اوپن چیلنج کران نذیر قاسمی صٲبَس تہِ، رحمت اللہ قاسمی صٲبَس تہِ، مظفر قاسمی صٲبَس تہِ، ایوب صٲبَس تہِ۔ ژۄنوَے بِہِو۔ اگر تُہۍ ترٛےٚ چھِو مُفتی اَتھ منٛز، الحمدللہ، بہٕ تہِ چھُس اہلِ سُنتُک اکھ خٲدِم، مُفتی چھُس بہٕ تہِ۔ اگر تُہۍ یی چھِ دَپان چیلنج حظ آو داوودی صٲبَس، سُہ کیٛازِ نہٕ چیلنجَس دِوان اورٕ جواب؟ بہٕ پرٛارٕ وۄنۍ ہفتس تام، تُہنٛدۍ مُفتی دِنا میٲنِس چیلنجس؟ اگر چیلنجس جواب آو، بہٕ وَنے پتہٕ، داوودی صٲب دِیا چٲنِس چیلنجس جواب کِنہٕ نہٕ؟ گٔژھ کٔرِو کھڑا۔ قیامت یِیہِ، رب کعبہ کی قسم کھا کر کہہ رہا ہوں، قیامت گژھِ برپا، احمد رضا سٕنٛدِس أمِس گدا گرس برونٛہہ کنہِ ہٮ۪کن نہٕ یِم کھڑا گٔژھِتھ کینٛہہ۔